قرآني نبض حياتي، قرآني طهر ذاتي، قرآني عصمة أمري، قرآني طوق نجاتي. قرآني نبض حياتي، قرآني طهر ذاتي، قرآني عصمة أمري، قرآني طوق نجاتي. آيات الله حمتني، غمرتني بالبركات، تحفظني من همزات الشيطان ومن زلات. آيات الله حمتني، غمرتني بالبركات، تحفظني من همزات الشيطان ومن زلات. قرآني نبض حياتي، قرآني طهر ذاتي، قرآني عصمة. تحمیدات، تسبیحات، ثنائے سزاوار وحدہ لا شریک رب العالمین، یُس رب العالمین پننِس ذاتس اندر تہِ چھُ لا شریک، پننٮ۪ن عباداتن اندر تہِ چھُ لا شریک، پننِس ربوبیتس اندر تہِ چھُ لا شریک۔ بے شمار درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم ٲخری رہبر و رہنما بنٲوِتھ رب العالمینن مبعوث فرمٲے۔ اسلام یُس تمام عالمِ انسانیت خٲطرٕ رب العالمینن اکھ ضابطۂ حیات مقرر کوٚرمُت چھُ، یہِ چھُ ہر لحاظہٕ انسان سٕنٛدِ فطرت مطٲبق۔ یعنی اسلام یُس زندگی گُزارنُک طریٖقہٕ رب العالمینن مقرر کوٚرمُت چھُ، یہِ چھُ ہر لحاظہٕ انسان سٕنٛدِ فطرت مطٲبق۔ اگر أسۍ عبادات وٕچھو، یِم اتھ اسلامس اندر رب العالمینن فرض کٔرمٕژ چھِ، یِم عبادات، یِم تہِ چھِ انسان سٕنٛدِ فطرت مطٲبقٕے۔ نمازِ ہٕنٛز مثال نِمو أسۍ۔ نماز دۄہس منٛز پانٛژِ لٹہِ رب العالمینن فرض کٔرمٕژ۔ پانٛژِ لٹہِ أکِس انسانس پنُن وقت فارغ کٔرِتھ اللہ تعالیٰ سٕنٛدِ خٲطرٕ کینٛہہ منٹ، کینٛہہ منٹ اللہ تعالیٰ سٕنٛدِ خٲطرٕ فارغ گٔژھِتھ اللہ تعالیٰ سُنٛد یاد کرُن۔ امہِ پتہٕ اگر اکھ انسان استطاعت آسہِ نہٕ تھاوان کھڑا نماز پرنس، أمِس چھُنہٕ رب العالمین ظُلم کران، ہسا ژےٚ چھِ لٲزمن کھڑا نماز پرٕنۍ۔ أمِس چھُ رب العالمینن فرمومُت، ژٕ ہٮ۪ککھ پتھر بِہِتھ تہِ نماز پٔرِتھ۔ اگر نہٕ پتھر بِہِتھ تہِ أمِس طاقت آسہِ، استطاعت آسٮ۪س نماز پرنُک، أمِس چھُ رب العالمین فرماوان، ژٕ ہسا ہٮ۪ککھ لرِ تہِ نماز پٔرِتھ۔ گوٚو انسان سٕنٛدِ فطرت مطٲبق رب العالمینن عبادات فرض کٔرمٕژ۔ گوٚو حسبِ استطاعت، ییٖژاہ انسانس استطاعت آسہِ، یوٗتاہ انسانس طاقت آسہِ، تٔمی اعتبار چھُ انسان مکلف آسان عبادت کرنُک۔ یِتھے کٔنۍ زکوٰۃ، یہِ تہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ فرض کینٛہہ، بلکہِ ییٚمِس شخصس پنٕنۍ ضروٗریاتِ زندگی، لٲزم ضروٗریاتِ زندگی خرٕچ کٔرِتھ پتہٕ تیوٗتاہ مال بچان آسہِ، یتھ پٮ۪ٹھ اکھ ؤری گُزرِتھ أمِس زکوٰۃ یہِ حظ یہِ فرض سپدِ، أمۍ سٕے انسانس چھِ رب العالمین حُکم دِوان، ژےٚ ہسا چھے زکوٰۃ وٲجِب۔ یِتھے کٔنۍ حج تہِ۔ گوٚو یِم تہِ عبادات رب العالمینن یتھ دین اسلامس اندر فرض کٔرمٕژ چھِ، یِم چھِ انسان سٕنٛدِ فطرت مطٲبق۔ یِتھے کٔنۍ اگر معاملات أسۍ وٕچھو، انسان سٕنٛدۍ معاملات، اسلام چھُنہٕ انسان سٕنٛزن خواہشن دباوان کینٛہہ۔ یعنی أکِس انسانس چھِ مختلف قٕسمٕچ خواہشات آسان۔ اسلام چھُنہٕ أمۍ سٕنٛز یِم خواہشات دباوان کینٛہہ، بلکہِ یِمن چھُ اسلام اکھ اصل ڈائریکشن، صحیح رُخ دِوان۔ اسلام چھُ انسان سٕنٛزن خواہشن اکھ صحیح رُخ دِوان، اکھ صحیح ڈائریکشن دِوان۔ مثال، انسانس منٛز چھِ خواہش مال جمع کرنٕچ، رۄپیہِ کماونٕچ خواہش چھِ انسانس پرٛٮ۪تھ کٲنٛسہِ۔ اسلام چھُنہٕ أمِس دپان ژٕ مہٕ کماو رۄپیہِ۔ البتہ ییٖژاہن چھُ ضروٗر ونان، حرام طریٖقو مہٕ کماو کینٛہہ، ژوٗر کٔرِتھ نہٕ کینٛہہ، یا سوٗد کھٮ۪تھ نہٕ کینٛہہ، بلکہِ اسلام چھُ أمِس اکھ وتھ اکھ مقرر کران، ژٕ ہسا ہٮ۪ککھ حلال تجارت کٔرِتھ۔ یہِ حلال تجارت کٔرِتھ یوٗتاہ ژےٚ مال زینکھ، تتھ چھِنہٕ اسلام کہِ طرفہٕ پابندی کینٛہہ۔ یعنی اسلام چھُنہٕ کانٛہہ حد بندی کران کینٛہہ، یوٗتاہ مال ہسا ہیٚکہِ مُسلمان کمٲیِتھ، امہِ علاوٕ نسا چھُنہٕ أمِس کماوُن کینٛہہ۔ نہ، گوٚو انسانس منٛز یُس مالٕچ خٲہِش رب العالمیٖنن تھٲو، یہِ خواہش پوٗرٕ کرنہٕ خٲطرٕ دِژنس ڈایریکشن تہِ، یہِ کِتھ کٔنۍ کرکھ ژٕ پوٗرٕ۔ یِتھے کٔنۍ چھِ انسانس منٛز اکھ نفسٲنی خواہش رب العالمینن ودیعت کٔرمٕژ، سُہ گوٚو شہوت۔ انسانس منٛز چھِ اکھ نفسٲنی خواہش، یعنی شہوت، رب العالمینن ودیعت کٔرمٕژ۔ یہِ شہوت پوٗرٕ کرنہٕ خٲطرٕ چھِ وۄنۍ انسانس زٕ وتہٕ، اکھ چھِ غلط تہٕ بیٛاکھ چھِ صحیح۔ غلط وتھ چھِ، یہِ گژھِ بدکٲری منٛز مُلوث، یہِ گژھِ زِناکٲری منٛز مُلوث۔ تتھ وتہِ چھِ اسلامن ٹھاکھ تھوٚومُت۔ رب العالمین چھُ أمِس فرماوان کہِ یُس ژےٚ مےٚ یہِ اکھ خواہش تھٲومٕے، اکھ تڑپ تھٲومٕے چٲنِس جسمس اندر، یہِ شہوتٕچ، یہِ پوٗرٕ کرنہٕ خٲطرٕ دِمے ژےٚ بہٕ اکھ وتھ اکھ، اکھ ڈایریکشن اکھ۔ سُہ وتھ چھِ نکاح۔ یعنی اسلامن چھِ أمِس انسان سٕنٛز یہِ خواہش پوٗرٕ کرنہٕ خٲطرٕ اکھ وتھ مقرر کٔرمٕژ، یتھ نکاح ونان چھِ۔ نکاح کِس بارس منٛز چھِ زٕ نقطۂ نظر۔ اگر ونو پوٗرٕ عالمِ انسانیتس منٛز، مبالغہ گژھِ نہٕ کینٛہہ۔ زٕ نقطۂ نظر، زٕ وِوٕز چھِ اتھ نکاحس متعلق۔ اکھ وِو چھِ، اکھ نقطۂ نظر چھِ صوفین ہُنٛد۔ تِہُنٛد ونُن چھِ، نکاح کٔرِو سا ترک، أمِس خاتوٗن نِش، أمِس زَنہِ نِش روٗزِو سا دوٗر، ادٕ بٔنِو تُہۍ اللہ تعالیٰ سٕنٛدۍ مکمل بندٕ۔ یہِ چھُ صوفین ہُنٛد نقطۂ نظر۔ یوٗتاہ اکھ انسان أمِس زَنہِ نِش دوٗر روزِ، تیوٗتاہ ہیٚکہِ سُہ اللہ تعالیٰ زیادٕ قریب گٔژھِتھ۔ تَتھ چھِ تِم لاجِکل وجہ تہِ دِوان۔ تِم چھِ وَنان کہِ ییٚمہِ ساتہٕ آدم علیہ السلام جنتس اندر ترٛاونہٕ آو، سُہ کٔمۍ کڑنوو تَتہِ؟ پتہٕ چھُ نوٚو اکھ فلسفہٕ تِمو بنوومُت۔ گۄڈٕ ہسا گوٚو ابلیس، گوٚو گۄڈٕ حضرت حوا علیہ السلامس نِش، ترٛووُن تٔمۍ سٕنٛدِس دِلس منٛز وسوس۔ اَمہِ پتہٕ حضرت حوا علیہ السلام، سُہ گٔے آدم علیہ السلامس نِش۔ اَمہِ پتہٕ کوٚرُن سُہ مٲیِل تَمہِ کُلیُک مٮ۪وٕ کھٮ۪نس، تَمہِ کُلیُک مٮ۪وٕ کھٮ۪نس پٮ۪ٹھ کوٚرُن سُہ مٲیِل۔ یہِ ہسا بنیو وجہ یِہِنٛدِ جنتہٕ منٛز نٮ۪بر نیرنُک۔ دوٚیِم وجہ چھِ تِم وَنان، یُس سا یَتھ دُنیاہَس اندر گۄڈٕنیُک قتل گوٚو، گۄڈٕنیُک قتل یُس یَتھ دُنیاہَس اندر گوٚو، یَتھ زٔمیٖنَس پٮ۪ٹھ گوٚو، سُہ تہِ گوٚو أتھۍ زَنہِ ہِنٛدسٕے مسلَس پٮ۪ٹھ۔ ہابیٖل تہٕ قابیٖل، یِم بٲے بارٕنۍ زٕ ٲسۍ، یِمن لڑٲے گٔے۔ وجہ کیٛاہ بنیو؟ وجہ بنے یِہوٚے زٔنۍ۔ گوٚو، یِہوٚے زٔنۍ بنے وجہ آدم علیہ السلامس جنتہٕ منٛز نٮ۪بر کڑنُک۔ یِہوٚے زٔنۍ بنے وجہ یتھ زٔمیٖنس پٮ۪ٹھ گۄڈٕنیُک قتل گژھنُک۔ اس لیے چھِ یِم صوٗفی حضرات ونان کہِ یوٗتاہ اکھ انسان أمِس زَنہِ نِش دوٗر روزِ، تیوٗتاہ ہیٚکہِ سُہ اللہ تعالیٰ سُنٛد مکمل بندٕ بٔنِتھ۔ اَمہِ کِس دٔلیٖلس اندر چھِ شعرانین چھِ کِتاب اکھ لیٖچھمٕژ، طبقات الشعرانی، صفحہ نمبر 34 پٮ۪ٹھ چھِ سُہ لیکھان، أکِس صوٗفِس مطرف بن عبداللہ، أمۍ سُنٛد اکھ قول کران درج۔ یہِ مطرف بن عبداللہ یُس یہِ صوفی حضرت چھِ، یہِ چھِ فرماوان، ییٚمہِ شخصن ہسا خاتوٗن یا زٔنۍ بیٚیہِ کھٮ۪ن ترک کوٚر، ییٚمہِ تہِ شخصن زٔنۍ ترک کٔر، کھیوٚن ترک کوٚر، تٔمِس نِش ہسا گژھِ ضروٗر کرامت صدوٗر۔ یعنی لٲزمی طور ہسا بنہِ سُہ صاحبِ کرامت۔ تٔمۍ سٕنٛدِ جسمہٕ منٛز یا تٔمۍ سٕنٛدِ دٔسۍ ہسا کرِ رب العالمین کرامت ظٲہِر، سُہ بنہِ صاحبِ کرامت۔ یُس شخص زَنہِ نِش دوٗر روٗد، بیٚیہِ زیادٕ کھٮ۪نہٕ نِش دوٗر روٗد۔ نمبر 2، یِتھَے کٔنۍ چھِ أمۍ سٕنٛز اکھ کِتاب شعرانی سٕنٛز، یہِ چھُ بوٚڑ بار عٲلِم یِہُنٛد، صوٗفی حضراتن ہُنٛد۔ تنبیہ الممترین، صفحہ نمبر 29 پٮ۪ٹھ چھِ سُہ اکھ قول اکھ درج کران۔ یہِ چھُ وَنان کہِ ییٚمۍ شخصن ہسا خانٛدر کوٚر، ییٚمۍ تہِ شخصن خانٛدر کٔرِتھ کانٛہہ زٔنۍ گرٕ أنۍ، تٔمۍ ہسا کوٚر پوٗرٕ دُنیا پننِس گرس اندر دٲخل۔ زٔنۍ گرس اندر انُن، امیُک مطلب گوٚو پوٗرٕ دُنیا گرس منٛز تتھ جاے دِنۍ۔ اس لیے ٲسِو سا خانٛدر کرنہٕ نِش باز روزان، خانٛدر مہ ٲسِو کران کینٛہہ۔ یعنی کٲنٛسہِ شخصس یی پوٗرٕ دُنیا گرٕ، سُہ وٕچھِ أمِس کوٗتاہ فتنہٕ فساد واتہِ، مال و دولت یِیَس گرٕ، باقٕے پریشٲنی واتٮ۪س۔ یہِ چھِ تشبیہ دِوان اَتھ زَنہِ سۭتۍ۔ ییٚمہِ شخصن خانٛدر کوٚر، کانٛہہ وۄپر زٔنۍ گرٕ أنِن، زٲنۍزیو تٔمۍ ہسا اوٚن پوٗرٕ دُنیا گرٕ، تٔمۍ سٕنٛدِس گرس منٛز وسن فتنہٕ تہٕ فساد، فتنہٕ فساد وسن، سُہ ہیٚکہِ رب العالمینس نِش واریاہ دوٗرِتھ، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد مکمل بندٕ بٔنِتھ کینٛہہ۔ وۄنۍ اگر یِمو منٛز کانٛہہ خانٛدر کران تہِ چھُ، یِمو صوٗفی حضراتو منٛز اگر کانٛہہ خانٛدر کران تہِ چھُ، سُہ کیُتھ خانٛدر چھُ کران؟ سراج طوسی چھُ یِہُنٛد اکھ عٲلِم اکھ، تٔمۍ چھِ کِتاب لیٖچھمٕژ اللمع، صفہٕ نمبر 264 پٮ۪ٹھ چھُ سُہ أکِس صوٗفی بُزرگ سُنٛد اکھ واقعہ نقل کران۔ سُہ وَنان کہِ أمۍ صوٗفی بُزرگن ہسا کوٚر خانٛدر، 30 ؤرین روٗدۍ یِم بٲژ زٕ یِکوَٹہٕ، مگر 30 ؤرین کٔر نہٕ أمۍ خانٛدارن پننہِ خانٛدارنہِ سۭتۍ ہم بستری۔ 30 ؤرین کٔر نہٕ أمۍ پننہِ خانٛدارنہِ سۭتۍ نزدیٖکی حٲصِل۔ یہِ کُس نکاح؟ نمبر 2، فرید الدین عطار چھُ یِہُنٛد بیٛاکھ اکھ عٲلِم۔ تٔمۍ چھِ تذکرۃ الاولیاء لیٖچھمٕژ کِتاب، صفہٕ نمبر 241 پٮ۪ٹھ وَنان، عبداللہ ابن خفیف، سُہ وَنان، أمِس شخصن، عبداللہ ابن خفیفن چھِ ژور خانٛدارنہِ کَرِمَژٕ، مگر کٲنٛسے سۭتۍ کوٚرُن نہٕ جِماع، ہم بستری کٔر نہٕ کٲنٛسے سۭتۍ، نزدیٖک گوٚو نہٕ کٲنٛسے خانٛدارنہِ۔ بقول احسان الہی ظہیر رحمۃ اللہ علیہ، تُہۍ ؤنۍ تو یِمن تیٚلہِ کیٛاہ فٲیدٕ آو یہِ نکاح کرُن؟ نکاحُک مقصد کیٛاہ چھُ؟ یہِ چھُ سارنٕے اَسہِ عیاں۔ نکاحُک بُنیٲدی مقصد کیٛاہ چھُ اِسلامن تھوٚومُت؟ أمۍ شخصن چھِ، أمۍ حضرتن چھِ ژور نکاح کٔرمٕتۍ، مگر أکِس خانٛدارنہِ نزدیٖک تہِ چھُنہٕ گوٚمُت۔ یِتھَے کٔنۍ چھُ عبدالوہاب شعرانی یِہُنٛد اکھ عٲلِم، الاخلاق المدبولیہ چھِ تٔمۍ سٕنٛز کِتاب، جلد نمبر 3، صفحہ نمبر 179 پٮ۪ٹھ سُہ لیکھان، یاقوت العرشی، تٔمۍ سُنٛد واقعہ۔ یاقوت العرشی اوس یِہُنٛد اکھ سٹوڈنٹ اکھ، اَمی صوٗفی طبقُک۔ أمۍ کوٚر پننہِ اُستاد سٕنٛزِ کورِ سۭتۍ نکاح۔ یاقوت العرشیَن کوٚر، یُس أمِس پنُن ٹیٖچر اوس، اُستاد اوسُس، شیخ اوسُس، پیٖر اوسُس، تٔمۍ سٕنٛزِ کورِ سۭتۍ کوٚر أمۍ نکاح۔ یہِ کوٗر روٗز أمۍ سٕنٛدِس نکاحس منٛز 18 ؤرین۔ 18 ؤرین کٔر نہٕ أمۍ أمِس سۭتۍ مباشرت، ہم بستری کٔر نہٕ أمِس سۭتۍ۔ تَتھ کیٛاہ وجہ ووٚنُن؟ مےٚ ہسا چھِ حیا گژھان پننِس اُستاد سُنٛد۔ مےٚ چھِ حیا تہٕ شرم گژھان پننِس اُستاد سٕنٛز، بہٕ کتہِ کرٕ نزدیٖکی أمۍ سٕنٛزِ کورِ سۭتۍ حٲصِل؟ اَتھ چھِ بیٛاکھ اکھ وجہ ہیٚکہِ اَتھ ٲسِتھ کہِ أمۍ کیٛازِ کٔر نہٕ أمِس سۭتۍ ہم بستری، تِکیٛازِ یِہُنٛد عقیٖدٕ چھُ، یُس ہسا پیٖر آسان چھِ، رہبر آسان چھِ، سُہ چھِنہٕ پننِس مُریٖدس نِش أکِس سیکنڈس تہِ دوٗران کینٛہہ۔ اگر پیٖر آسہِ مغربس منٛز، مُریٖد آسہِ مشرقس منٛز، أمِس پیٖرس چھِ أمۍ سٕنٛدۍ تمام حالات پتہ آسان۔ أمِس پیٖرس چھِ، أمِس رہبرس چھِ أمِس پننِس مُریٖد سٕنٛدۍ سٲری حالات پتہ آسان۔ فتاویٰ رضویہ چھِ کِتاب، تَتھ منٛز چھِ تٔمۍ واقعہ اکھ نقل کوٚرمُت فتاویٰ رضویہس منٛز۔ سُہ چھُ لیکھان کہِ اکھ سٹوڈنٹ اکھ ہسا اوس، اکھ مُریٖد اوس، تٔمۍ ییٚمہِ ساتہٕ نکاح کوٚر، أمِس آسہٕ زٕ خانٛدارنہِ، یعنی دۄن خاتوٗنن سۭتۍ اوس أمۍ نکاح کوٚرمُت۔ اَکہِ دۄہ گوٚو یہِ پننِس رہبرس نِش، پننِس پیٖرس نِش۔ أمۍ رہبرن ووٚن أمِس اورٕ یِتھٕے، دوٚپنس، راتھ کیٛازِ کٔرٕتھ ژےٚ فلٲنۍ خانٛدارنہِ سۭتۍ ہم بستری، جبکہِ یُس ژےٚ بیٛاکھ خانٛدارنہِ ٲسٕے، سۄ ٲسٕے تَمہِ ساتہٕ ہُشارٕے؟ تٔمۍ سُنٛد ہُشار آسُن، ییٚمہِ ساتہٕ سۄ ہُشارے ٲس، تَتھ دوران کیٛازِ کٔرٕتھ ژےٚ بیٚکِس خانٛدارنہِ سۭتۍ ہم بستری؟ أمۍ دوٚپنَس، ہے نہ حظ، سۄ ٲس شۄنٛگِتھ۔ تہٕ مےٚ ؤنۍ تو گۄڈٕ، اے میٛانہِ رہبر، تۄہہِ کِتھ کٔنۍ پَتہ؟ دوٚپنَس، یَتھ کَمرَس منٛز ژٕ شۄنٛگِتھ اوسُکھ، تَتھ منٛز اوسا بیٚیہِ کانٛہہ بیڈ؟ بیٛاکھ کانٛہہ چارپایی ٲس؟ دوٚپنَس، اَہَن حظ، چارپایی ٲس بیٛاکھ تہِ، تَتھ پٮ۪ٹھ اوس نہٕ شۄنٛگِتھ کٕہٕنۍ۔ دوٚپنَس، تَتھ پٮ۪ٹھ اوسُس بٕے شۄنٛگِتھ۔ یعنی رہبر چھُنہٕ آسان مُریٖدَس نِش دوٗر۔ یِہوٚے ما آسہِ وجہ بنیومُت، أمۍ آسہِ نہٕ پننِس أمِس رہبر سٕنٛزِ کورِ سۭتۍ ہم بستری کٔرمٕژ کینٛہہ، ییٚمِس أمۍ سٕنٛدٮ۪ن نکاحن منٛز 18 ؤرین ٲس۔ گوٚو، یہِ چھِ بہرحال، یہِ چھِ اکھ نُقطۂ نظر نکاحُک یِمن صوٗفی حضراتن ہُنٛد۔ یعنی یوٗتاہ اکھ اِنسان یِمن خاتوٗنن نِش، زَنٮ۪ن نِش دوٗر روزِ، تیوٗتاہ چھُ سُہ مُکمل بنٛدٕ بنان کٔمۍ سُنٛد؟ رب العالمین سُنٛد۔ یہِ گوٚو اکھ نُقطۂ نظر۔ مزید تفصیلات ییٚمِس پرٕنۍ آسہِ، کِتاب چھِ تصوف تاریخ و حقائق۔ تصوف تاریخ و حقائق چھِ کِتاب علامہ احسان الہی ظہیر رحمۃ اللہ علیہ سٕنٛز۔ تٔمۍ کوٚر یہِ صفحہ نمبر 102، تٔتھۍ پٮ۪ٹھ چھِ یہِ تفصیٖل لیکھِتھ کہِ یِہِنٛدۍ عقٲیِد کیٛاہ چھِ نکاحس مُتعلق صوٗفی حضراتن ہٕنٛدۍ۔ گوٚو اکھ نُقطۂ نظر۔ بیٛاکھ نُقطۂ نظر چھِ، سُہ گوٚو اہلِ مغربن ہُنٛد، ویسٹٲرٕن یِم کنٹریز چھِ، یِہُنٛد اکھ نقطۂ نظر نکاحس متعلق، اکھ خاندرس متعلق، أمِس زنہِ متعلق۔ یِہُنٛد یُس یہِ نقطۂ نظر چھُ، یہِ ہٮ۪کون أسۍ أکِس سینٹنسس منٛز کنکلوٗڈ کٔرِتھ۔ سُہ گوٚو، ییٚمہِ ساتہٕ ہسا اَسہِ دۄد بازرٕ میلان آسہِ، گرس منٛز کیٛاہ ضروٗرت چھِ گاو رچھنٕچ؟ ییٚمہِ ساتہٕ اکھ اِنسان یہِ نفسٲنی خٲہِش نیٚبرٕ پوٗرٕ ہیٚکہِ کٔرِتھ، ییٚمہِ ساتہٕ اکھ اِنسان یہِ شہوت دوٗر ہیٚکہِ کٔرِتھ نیٚبرٕ غٲر زَنٮ۪ن سۭتۍ، أمِس کیٛاہ ضروٗرت چھِ اکھ وۄپر زٔنۍ عمر بھر کے لیے گرس منٛز تھاونٕچ؟ أمِس کیٛاہ ضروٗرت چھِ أکِس وۄپر زَنہِ ہٕنٛز ذِمہٕ دٲری عمرِ پٮ۪ٹھ تُلنٕچ، جبکہِ یہِ ہیٚکہِ پنٕنۍ یہِ نفسٲنی خٲہِش نیٚبرٕ تہِ پوٗرٕ کٔرِتھ؟ یہِ چھُ مختصر اہلِ مغربن ہُنٛد تصور اتھ نکاحس متعلق، أمِس زَنہِ متعلق۔ زٕ مثال دِمہٕ بہٕ اتھ متعلق۔ برطانیہس منٛز گٔے 1997 منٛز پارلیمنٹ الیکشنز۔ 1997 منٛز یِم برٹشس منٛز پارلیمنٹ الیکشنز گٔے، تِمن پارلیمنٹ الیکشنن منٛز نی اکہِ زنہِ، یعنی تٔمۍ کٔر شرکت تتھ منٛز، سُہ تہِ ٲس تتھ منٛز اکھ کینڈِڈیٹ اکھ۔ تٔمِس متعلق چھُ آمُت کہِ تٔمِس ہسا ٲسۍ 18 ؤرین أکِس وۄپر مردس سۭتۍ ایفیئرس۔ 18 ؤرین یُس تٔمِس سُہ بوائے فرینڈ اوس، تٔمِس سۭتۍ گُزٲرۍ تٔمۍ 18 ؤری، تٔمۍ سٕنٛدۍ ٲسۍ تٔمِس ترٛےٚ شُرۍ خانٛدرٕ روٚستُے۔ تٔمۍ سٕنٛدۍ ٲسۍ تٔمِس ترٛےٚ شُرۍ۔ یُس یہِ زٔنۍ چھِ پارلیمنٹ الیکشنن ؤژھمٕژ، أمِس ٲسۍ، یہِ ٲس اَمہِ برٛونٛہہ مجسٹریٹ تہِ روٗزمٕژ تَتہِ، یہِ ٲس سکوٗل انسپیکٹر تہِ روٗزمٕژ۔ گوٚو، یہِ گوٚو یِمن بڑٮ۪ن بڑٮ۪ن عہدٕ دارن ہُنٛد حال تَتہِ اہلِ مغربس منٛز، عام لوٗکن ہُنٛد کیٛاہ حال آسہِ؟ نمبر 2، 1996 منٛز یُس فرانسس صدر اوس، 1996 منٛز یُس فرانسُک صدر اوس، شیراک اوس تٔمِس ناو، تٔمِس ٲس لڑکی، تٔمِس اوس ناو کلاڈ۔ أمِس لڑکی زایہِ بچی خانٛدرٕ روٚستُے۔ ییٚمہِ ساتہٕ أمِس پرٛژھنہٕ آو، أمِس کُس مول؟ أمۍ ووٚن نہٕ أمۍ سٕنٛدِس مٲلۍ سُنٛد ناو، یعنی أمۍ لڑکی کٔمِس سۭتۍ ٲس بدکٲری کٔرِتھ یہِ لڑکی ژھٮ۪نہٕ پیٚمٕژ، تہٕ أمۍ ہیوٚت نہٕ أمۍ سٕنٛدِس مٲلۍ سُنٛد ناو کینٛہہ۔ یعنی یہِ چھُ أمِس پَنُن مول پرٛژھان۔ صدر چھِ پننہِ کورِ پرٛژھان، یہِ بچی کَتہِ أنۍتھَن ژےٚ؟ یہِ چھُنہٕ أمِس مٲلۍ سُنٛد ناو وَنان۔ ہُمِس تہِ چھِنہٕ ٹینشنا تیٖژ روزان، یعنی اس کے ماتھے پر شکن تک نہ آیا۔ یہِ گوٚو یِمن بڑٮ۪ن عہدٕ دارن ہُنٛد حال۔ یہِ چھُ دوٚیِم نقطۂ نظر نکاحس متعلق، أمِس زنہِ متعلق، اہلِ مغربن ہُنٛد۔ اکھ گوٚو صوفین ہُنٛد کہِ أمِس زنہِ نِش روٗزِو سا دوٗر، بیٛاکھ گوٚو اہلِ مغربن ہُنٛد، ییٚتٮ۪تھ خۄش گژھِ تَتٮ۪تھ کٔرِو پنٕنۍ نفسٲنی خٲہِش پوٗرٕ۔ اسلام چھِ یِمن دۄن انتہاہن منٛزباگ اکھ وتھ اختیار کران۔ سُہ گوٚو نکاحٕچ وتھ أمِس انسانس اسلام ہاوان۔ یہِ نکاح، امِچ اہمیت کیٛاہ چھِ، امیُک طریٖقہٕ کیٛاہ چھِ، تہٕ امِکۍ مفصل ونہٕ نہٕ بہٕ کینٛہہ، بلکہِ مختصر احکامات کیٛاہ چھِ، یہِ چھُ اصلس منٛز موضوع نکاحس متعلق۔ گۄڈٕ بوزو أسۍ کہِ نکاحٕچ اہمیت کۭژاہ چھِ، نکاح کوٗتاہ ضروٗری چھِ۔ اَمہِ پتہٕ وٕچھو، یہِ کِتھ کٔنۍ چھِ اِنسان سٕنٛدِ فطرت مُطٲبِق۔ مےٚ کوٚر اَمہِ برٛونٛہہ عرض کہِ اسلام چھِ مُکمل ضابطۂ حیات، یہِ چھِ مُکمل زندگی گُزارنُک طریٖقہٕ۔ یُس یہِ نکاح چھُ، یہِ چھِ عبادت۔ عبادتس منٛز تہِ چھِ اسلامن انسان سٕنٛدِ فطرتُک خیال تھوٚومُت۔ گوٚو، یُس یہِ عبادت کرنُک طریٖقہٕ اسلامن ہوومُت آسہِ، یہِ تہِ آسہِ لٲزمی طور انسان سٕنٛدِ فطرت مُطٲبِق۔ یہِ کِتھ کٔنۍ چھِ، سُہ تفصیٖل وٕچھو أسۍ برٛونٛہہ کُن۔ نکاحٕچ اہمیت، نمبر گۄڈٕنِچ کتھ، اللہ تعالیٰ ہن یُس گۄڈٕنیُک انسان پٲدٕ کوٚر، یعنی آدم علیہ السلام، تٔمۍ سٕنٛدِ تسکیٖن خٲطرٕ، ییٚمہِ ساتہٕ سُہ جنتس اندر دٲخل کرنہٕ آو، تٔمۍ سٕنٛدِ تسکیٖن خٲطرٕ، تٔمۍ سٕنٛدِ سکوٗن خٲطرٕ بنٲو رب العالمیٖنن تٔمۍ سٕنٛز خاندارِنۍ تہِ۔ یہِ چھِ نکاحٕچ اہمیت واضح کران یہِ پوینٹ۔ ییٚمہِ ساتہٕ رب العالمیٖنن آدم علیہ السلام تخلیٖق کوٚر، تٔمۍ سٕنٛدِ سکوٗن خٲطرٕ کٔر رب العالمیٖنن تسٕنٛز خاندارِنۍ تہِ پٲدٕ۔ گوٚو، تٔمِس بنووُن جورٕ، نتہٕ ہیٚکہِ رب العالمیٖن تٔمِس کُنہِ تہِ طریٖقہٕ سکوٗن عطا کٔرِتھ۔ نکاحٕچ چھِ ییٖژ اہمیت، تٔمِس آیہِ خاندارِنۍ عطا کرنہٕ جنتس اندر۔ رب العالمین فرماوان، "وَقُلْنَا يَا آدَمُ اسْكُنْ أَنْتَ وَزَوْجُكَ الْجَنَّةَ۔" اَسہِ ہسا فرموو آدم علیہ السلامس، "یا آدم اسکن انت"، اکھ روز ژٕ، "وزوجک الجنہ"، بیٚیہِ چٲنۍ خاندارِنۍ، دۄنوَے روٗزِو کَتہِ؟ جنتس اندر۔ گوٚو آدم علیہ السلام آو بناونہٕ، فوراً آیہِ أمۍ سٕنٛز خانٛدارِنۍ پٲدٕ کرنہٕ، ییٚمہِ سۭتۍ أمِس تسکیٖن میلیو، سکوٗن میلیو، نکاحٕچ اہمیت۔ نمبر 2، یِم تہِ رب العالمیٖنن رسوٗل یا نبی یا پیغمبر سوٗزۍ، تِم سٲری ٲسۍ نکاح وٲلۍ۔ تِم سٲری ٲسۍ نکاح وٲلۍ، تِمن سارنٕے آسہٕ خانٛدارنہِ۔ رب العالمیٖن بیان کران، وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً۔ سورہ رعد، آیت نمبر 38۔ وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ برونٛہہ تہِ حض کٔرۍ اَسہِ ارسالِ رسل، پیغمبر سوٗزۍ اَسہِ تۄہہِ برونٛہہ تہِ۔ وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً، تِم سٲری بنٲے اَسہِ خانٛدارنہِ وٲلۍ، شُرۍ بٲژ وٲلۍ بنٲے اَسہِ سٲری پیغمبر۔ امام قرطبی رحمۃ اللہ علیہ چھُ تفسیر لیوٗکھمُت، تفسیر قرطبی، جلد نمبر 9، صفحہ نمبر 327 پٮ۪ٹھ چھُ سُہ اَمہِ آیتہِ منٛز زٕ مسلہٕ کڑان۔ نمبر 1، یہِ چھُ فرماوان یہِ مفسر کہِ اتھ آیتس منٛز ہسا چھِ یہوٗدن رب العالمیٖنن جواب دیُتمُت۔ تِم یہوٗد ٲسۍ نبی اکرم صلی اللہ علیہ وسلمس طعنہٕ دِوان۔ تِم ٲسۍ نہٕ أمِس پیغمبر مانان کینٛہہ۔ دپان ٲسۍ، اگر ہسا یہِ پیغمبر آسہِ ہے، اگر محمد رسول اللہ صلی اللہ علیہ وسلم پیغمبر آسہِ ہے، نبی آسہِ ہے، تیٚلہِ ہسا ٲس أمِس کٲم رب العالمیٖنن دِژمٕژ نبوتٕچ، لوٗکن تام دیٖن واتناونٕچ۔ أمِس کیٛاہ ضروٗرت ٲس خانٛدر کرنٕچ؟ یہِ چھُ کالہٕ پگاہ خانٛدر آسان کران۔ یہِ اوس یہوٗدن ہُنٛد طعنہٕ نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ اگر ہسا یہِ نبی آسہِ ہے، یہِ آسہِ ہے 24 گٲنٛٹہٕ تیٚلہِ آوُر نبوت چہِ کامہِ سۭتۍ۔ أمِس تہٕ خانٛدرس کیٛاہ کٲم ٲس تیٚلہِ؟ رب العالمیٖنن دیُت أتھۍ کتھِ جواب، وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ۔ یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ برونٛہہ سوٗزۍ اَسہِ رسول، وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً۔ تِم سٲری ٲسۍ خانٛدارنہِ وٲلۍ، کٕہٕنۍ نبی اوس نہٕ خانٛدارنہِ روٚستُے۔ گۄڈٕنیُک نبی آدم علیہ السلام، خانٛدارنہِ رب العالمیٖنن سۭتۍ سوٗزمُت۔ گوٚو کٕہٕنۍ نبی سوٗز نہٕ مےٚ، کٕہٕنۍ رسوٗل سوٗز نہٕ مےٚ، ییٚمِس نہٕ مےٚ خانٛدارِنۍ عطا کٔر۔ گوٚو یہِ نہ حض چھُنہٕ تُہٕنٛز پام یا رسول اللہ صلی اللہ علیہ وسلم کینٛہہ۔ یہوٗدن دِیِو جواب، یِم تۄہہِ کُن تہِ آیہِ یہوٗدو نبی سوزنہٕ آے، پیغمبر سوزنہٕ آے، تِم تہِ ٲسۍ خانٛدارنہِ وٲلۍ۔ ییٚلہِ تُہۍ تِم چھِوکھ نبی مانان، یہِ کیٛازِ چھِو نہٕ مانان؟ گوٚو اکھ مسلہٕ۔ دوٚیِم مسلہٕ چھُ یہِ امام، مفسر اَمہِ منٛز کڑان، سُہ گوٚو نکاحٕچ اہمیت۔ تمام عالمِ انسانیت منٛز اگر أسۍ نیک تریٖن انسان آسن وٕچھِنۍ، تِم گٔے پیغمبر۔ تِم سٲری پیغمبر ٲسۍ خانٛدارنہِ وٲلۍ۔ یہِ چھِ نکاحٕچ اہمیت کران بیان اتھ آیتس اندر۔ گوٚو یہِ ٲس دوٚیِم اہمیت نکاحٕچ۔ گۄڈٕنِچ ٲس کہِ گۄڈٕنیُک انسان یُس رب العالمیٖنن تخلیٖق کوٚر، آدم علیہ السلام، سُہ سوٗزُن با نکاح۔ تٔمۍ سٕنٛدِ خٲطرٕ، تٔمۍ سُنٛد سکوٗن حٲصِل کرنہٕ خٲطرٕ کٔرٕن تٔمۍ سٕنٛز خانٛدارِنۍ پٲدٕ۔ دوٚیِم اہمیت، رب العالمیٖنن فرموو، یِم تہِ مےٚ پیغمبر سوٗزۍ، تِم سٲری ٲسۍ خانٛدارنہِ وٲلۍ۔ نمبر 3، ییٚمہِ ساتہٕ قیامت کہِ دۄہ حساب کِتاب مۄکلہِ، یِمن انسانن رب العالمیٖن رٲضۍ گژھِ، تِمن ترٛاوِ جنتس اندر۔ اور جنتس اندر آسہِ نہٕ اکھ انسان کُن زوٚن کینٛہہ، تتہِ آسہِ لٲزمی طور أمِس خانٛدارِنۍ سۭتۍ۔ جنتس اندر آسہِ نہٕ اکھ انسان کُنُے زوٚنُے کینٛہہ، تتہِ آسہِ لٲزمی طور تٔمۍ سٕنٛز خانٛدارِنۍ سۭتۍ۔ اکھ واقعہ چھُ مےٚ أکِس عٲلمس نِش بوٗزمُت۔ اکہِ ساتہٕ ٲس حضرت فاطمہ رضی اللہ تعالیٰ عنہا بیٚیہِ حضرت عائشہ رضی اللہ تعالیٰ عنہا پانہٕ ؤنۍ کتھ کران۔ یِم آسہٕ ماجہِ کورِ۔ حضرت فاطمہ رضی اللہ تعالیٰ عنہا چھِ حضرت عائشہ رضی اللہ تعالیٰ عنہا فرماوان کہِ میون درجہٕ چھُ چانہِ کھۄتہٕ زیادٕ، تِکیازِ بہٕ چھَس نبی سٕنٛز کوٗر، بہٕ چھَس رسول اللہ صلی اللہ علیہ وسلم سٕنٛز کوٗر، ژٕ چھَکھ صحابی سٕنٛز کوٗر، یعنی ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛز، اس لیے چھَس بہٕ چانہِ کھۄتہٕ افضل۔ حضرت عائشہ رضی اللہ تعالیٰ عنہَن فرمونس، اے فاطمہ، یہِ چھُ ٹھیٖک، ژٕ چھَکھ نبی سٕنٛز کوٗر، بہٕ چھَس صحابی سٕنٛز کوٗر، مگر رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمہِ ساتہٕ ہسا قیامت کہِ دۄہ رب العالمین حساب ہیٚیہِ، یِمن شخصن رب العالمین رٲضۍ گژھِ، تِمن ترٛایہِ جنتس اندر۔ تَمہِ دۄہ اَژِ نہٕ کوٗر پننِس مٲلِس سۭتۍ جنتس کینٛہہ، سۄ اَژِ پننِس خاندارس سۭتۍ۔ گوٚو، ژٕ اَژکھ کٔمِس سۭتۍ؟ حضرت علی رضی اللہ تعالیٰ عنہ سۭتۍ جنتس، بہٕ اَژٕ محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ جنتس۔ نکاحٕچ اہمیت۔ رب العالمین ییٚمہِ ساتہٕ لوٗکن رٲضۍ گژھِ قیامت کہِ دۄہ، ییٚمِس ییٚمِس جنتس سُہ ترٛایہِ، تٔمِس آسہِ پنُن جورٕ سۭتۍ۔ وۄنۍ اگر اکھ انسان انہور مومُت آسہِ، تٔمِس دی رب العالمین حوٗرٕ، مگر جورٕ روٚستُے تھایَس نہٕ کینٛہہ۔ یہِ چھِ نکاحٕچ اہمیت۔ رب العالمین بیان کران سورہ بقرہ آیت نمبر 25، وبشر الذين آمنوا وعملوا الصالحات أن لهم جنات تجري من تحتها الأنهار كلما رزقوا منها من ثمرة رزقا قالوا هذا الذي رزقنا من قبل وأتوا به متشابها ولهم فيها أزواج مطهرة۔ جنتین ہٕنٛز ذکر کران رب العالمین۔ ولهم فيها أزواج مطهرة۔ جنتس منٛز ہسا آسن یِمن خاندارنہِ، جورٕ آسن یِمن۔ ازواج چھِ ونان جورس، ازواج چھِ ونان جورس، یعنی سپاوُس۔ یہِ چھِ مردٕ سٕنٛدِ خٲطرٕ تہِ استعمال گژھان تہٕ خاتوٗن ہٕنٛدِ خٲطرٕ تہِ استعمال گژھان۔ گوٚو، یِم خاتوٗن جنتس اندر دٲخل گژھن، تِمن یِن نیک مرد عطا کرنہٕ۔ یِم مرد جنتس اندر دٲخل گژھن، تِمن یِن نیک خاتوٗن عطا کرنہٕ۔ ازواج چھُ دۄنوٕنی خٲطرٕ استعمال گژھان۔ یہِ چھُ خاندارنہِ خٲطرٕ تہِ استعمال گژھان، خاندار سٕنٛدِ خٲطرٕ تہِ استعمال گژھان۔ ولهم فيها أزواج مطهرة۔ یِمن یِن تتہِ عطا کرنہٕ پاک خاندارنہِ، پاک جورٕ۔ وهم فيها خالدون۔ اتھ جنتس منٛز روزن یِم ہمیشہِ۔ مطهرة، پاک۔ پاکس چھِ علماء مفسرین زٕ معنی کڑان۔ نمبر 1، یِم ہسا آسن حیض نِش پاک۔ یِم خاندارنہِ جنتس اندر عطا کرنہٕ یِن، یِم آسن حیض نِش پاک۔ نمبر 2، بیٚیہِ آسہِ نہٕ یِہنٛدٮ۪ن دِلن منٛز وۄپر مردٕ سُنٛد خیال تہِ یِوان۔ یعنی یِہُنٛد سورُے محبت آسہِ صرف تہٕ صرف پننِس خاندار سٕنٛدِ خٲطرٕ۔ یِہنٛدٮ۪ن دِلن منٛز آسہِ نہٕ وۄپر مردٕ سُنٛد خیال تہِ یِوان۔ اَمہِ اعتبار تہِ آسن یِم پاک۔ نمبر بیٛاکھ اہمیت نکاحٕچ۔ بعض اوقات چھِ مُسلمانس پٮ۪ٹھ نکاح فرض سپدان۔ اَسہِ چھُ بوٗزمُت نکاح کرُن ہسا چھُ سُنت، مگر بعض اوقات چھِ یہِ أکِس مُسلمانس پٮ۪ٹھ فرض سپدان۔ سُہ کِتھ کٔنۍ چھُ فرض سپدان؟ رب العالمین بیان کران سورہ اسراء آیت نمبر 32 منٛز، ولا تقربوا الزنا، بدکٲری نزدیٖک تہِ مہٕ گٔژھِو، زِناہَس نزدیٖک تہِ مہٕ گٔژھِو۔ رب العالمینن فرموو نہٕ زِنا مہٕ کٔرِو، تٔمۍ فرموو اَتھ نزدیٖک تہِ مہٕ گٔژھِو۔ اَمیُک مطلب گوٚو، یِم چیٖز أکِس اِنسانَس زِناہَس کُن مٲیِل کرن، بدکٲری کُن مٲیِل کرن، تِمو نِش پتھ روزُن چھُ فرض۔ فقہس منٛز چھُ اکھ اصوٗل اکھ، ما لا یتم الواجب الا به فهو واجب۔ یُس عمل کانٛہہ فرض کٲم کرنہٕ خٲطرٕ ضروٗری آسہِ کرٕنۍ، یعنی ییٚمہِ کامہِ کرنہٕ سۭتۍ اکھ فرض کٲم آسہِ نہٕ گژھان کینٛہہ، ییٚمہِ کامہِ ورٲے یۄس کٲم کرنہٕ روٚستُے کانٛہہ فرض کٲم آسہِ نہٕ مُکمل گژھان کینٛہہ، تیٚلہِ چھِ یہِ کٲم تہِ فرض سپدان۔ مثال کے طور پر، نماز پرٕنۍ چھِ فرض۔ وضو ورٲے ہٮ۪کو نہٕ أسۍ نماز پٔرِتھ، گوٚو وضو کرُن تہِ بنیو فرض۔ تِکیٛازِ وضو ورٲے ہیٚکہِ نہٕ اِنسان نماز پٔرِتھ کینٛہہ۔ وۄنۍ اگر نہٕ وضو آسہِ، تیٚلہِ گوٚو تیمم، گوٚو تیمم کرُن چھُ فرض۔ گوٚو ییٚمہِ کامہِ ورٲے اکھ فرض کٲم مُکمل ہیٚکہِ نہٕ گٔژھِتھ، سُہ کٲم تہِ چھِ فرض سپدان۔ یِتھے کٔنۍ اگر أکِس اِنسانَس وضو کرُن بنیو فرض، وضو ہیٚکہِ نہٕ آبہٕ ورٲے گٔژھِتھ۔ شخصا اکھ، أمِس چھُ واریاہ مال چندس منٛز، یہِ چھُ تتھ جایہِ، یتھ جایہِ نہٕ أمِس وضو کرنہٕ خٲطرٕ آب میلان چھُ کینٛہہ، میٚژ تہِ چھِنہٕ ایویلیبل کِہیٖنۍ، یہِ کرِ ہے تیمم۔ مگر أمِس چھُ مال چندس، بیٚیہِ چھُ اتہِ آب کٕنُن، واٹر بوتلہٕ چھِ کٕننہِ۔ علماء چھِ فرماوان کہِ أمِس شخصس چھُ فرض آب مٔلۍ ہیوٚن تہٕ وضو کرُن۔ کیٛازِ؟ آب مٔلۍ ہیوٚن اوس نہٕ فرض کینٛہہ، مگر اَمہِ ساتہٕ ہیٚکہِ نہٕ أمِس وضو گٔژھِتھ اَمہِ ورٲے۔ گوٚو ییٚمہِ کامہِ ورٲے نہٕ کانٛہہ فرض کٲم مُکمل گژھِ کینٛہہ، سُہ کٲم کرٕنۍ تہِ چھِ فرض بنان۔ یہِ چھُ ییٚمہِ فقہُک مقصد۔ ما لا یتم الواجب الا به فهو واجب۔ ییٚمہِ کامہِ کرنہٕ سۭتۍ، ییٚمہِ کامہِ کرنہٕ روٚستُے اکھ فرض کٲم انکمپلیٹ آسہِ روزان، یہِ کٲم کرٕنۍ تہِ چھِ تیٚلہِ فرض بنان۔ یِتھے کٔنۍ اگر اکھ انسان بدکٲری منٛز أمِس شخصس خطرٕ آسہِ ملوث گژھنُک، اگر کٲنٛسہِ انہٲرِس شخصس بدکٲری منٛز ملوث گژھنُک خطرٕ آسہِ، أمِس شخصس چھِ علماء فرماوان، أمِس چھِ نکاح کرُن فرض۔ أمِس چھُ فرض نکاح کرُن۔ بعض اوقاتن چھُ یہِ سنت تہِ آسان یہِ نکاح کرُن، بعض اوقاتن چھُ مستحب تہِ، بعض اوقاتن چھُ حرام تہِ نکاح کرُن۔ تہٕ یہِ تفصیٖل برونٛہہ کُن، حرام کر چھُ نکاح کرُن۔ وٕنکٮ۪ن چھِ أسۍ یہِ کتھ سمجھان، بعض اوقات چھِ کٲنٛسہِ مُسلمانس پٮ۪ٹھ نکاح کرُن فرض سپدان۔ سُہ کٔمِس پٮ۪ٹھ چھِ؟ مختصر، ییٚمِس شخصس نکاح کرنُک طاقت آسہِ، تیوٗتاہ مال آسٮ۪س کہِ سُہ ہیٚکہِ نکاح کٔرِتھ، سُہ ہیٚکہِ وۄپر زنہِ پٲلِتھ۔ اَمہِ پتہٕ بیٚیہِ آسہِ أمِس خطرٕ بدکٲری منٛز مُلوث گژھنُک۔ یہِ گوٚژھ نہٕ زِناہَس کُن گژھُن، یہِ گوٚژھ نہٕ بدکٲری کُن مٲیِل گژھُن۔ اَمہِ ساتہٕ چھِ اَتھ کنڈِشنہِ منٛز علماء فرماوان، أمِس شخصس پٮ۪ٹھ چھِ نکاح کرُن فرض سپدان۔ امام شوکانی رحمۃ اللہ علیہ فرماوان، اگر ہسا پنُن نفس گۄناہ نِش بچاونہٕ خٲطرٕ صرف تہٕ صرف نکاحٕچ وتھ آسہِ، أکِس اِنسانَس آسہِ اَمہِ بدکٲری نِش بچنہٕ خٲطرٕ صرف اَکٕے وَتھ، سۄ گٔے نکاحٕچ وَتھ، أمِس شخصَس پٮ۪ٹھ چھِ نکاح کَرُن فرض سپدان۔ یِتھَے کٔنۍ چھِ سعودی مجلس افتاء، یعنی سعودی عربَس منٛز یۄس علماءن ہٕنٛز جماعت چھِ، تَتہِ اگر کانٛہہ فتویٰ جٲری گژھِ، سُہ چھُنہٕ اَکھ سِنگل نفر دِوان کینٛہہ۔ تَتہِ چھِ علماءن ہٕنٛز اَکھ جماعت اَکھ، بَڑٮ۪ن بَڑٮ۪ن عٲلمَن ہٕنٛز جماعت اَکھ، یِم باضٲبطہٕ غور و خوض کران چھِ، پَتہٕ چھِ کُنہِ مسلَس جواب دِوان۔ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ ہواہَس منٛز ییٚتِکۍ پٲٹھۍ تَتہِ فتویٰ دِوان کینٛہہ۔ تَتہِ یُس فتویٰ نیرِ، سُہ چھُ باضٲبطہٕ قرآن تہٕ حدیث مُطٲبِق آسان۔ تَتہِ چھِ علماءن ہٕنٛز جماعت بِہِتھ۔ تِمو چھِ اَکھ کمیٹی بنٲومٕژ، سعودی مجلس افتاء۔ یِم تِم فتویٰ دِوان چھِ، تِم فتاوا چھِ پتہٕ کِتٲبی شکلہِ اندر شایع یِوان کرنہٕ۔ تَتھ چھِ تقریباً 10-13 جلدٕ گٔمٕتۍ شایع، تِہنٛدٮ۪ن تِمن فتاواہن۔ تِمنٕے منٛز چھِ جلد نمبر 18، صفحہ نمبر 7 پٮ۪ٹھ تِمو اکھ فتویٰ دیُتمُت۔ تِم چھِ فرماوان کہِ نکاح ہسا چھُ سنت۔ تہٕ صاحب استطاعت یُس آسہِ، ییٚمِس شخصس نکاح کرنُک طاقت آسہِ، تٔمِس ہسا چھِ اسلامس منٛز امِچ ترغیب آمٕژ دِنہٕ۔ سُہ چھُ آمُت نکاح کرنس پٮ۪ٹھ اُبارنہٕ، نکاح کر سا۔ البتہ بعض لوٗکن ہٕنٛدِس حقس منٛز ہسا چھُ یہِ نکاح کرُن فرض بنان۔ سُہ کٔمۍ سٕنٛدِ خٲطرٕ؟ ییٚمہِ ساتہٕ نہٕ اکھ انسان امہِ ورٲے، نکاح ورٲے، بدکٲری نِش بٔچِتھ ہیٚکہِ کینٛہہ، تٔمِس شخصس پٮ۪ٹھ چھُ نکاح کرُن فرض سپدان۔ یہِ چھِ فتاویٰ اللجنہ الدائمہ للبحوث العلمیہ والافتاء، جلد نمبر 18، صفحہ نمبر 7 پٮ۪ٹھ یِہُنٛد یہِ فتویٰ جٲری آمُت کرنہٕ۔ گوٚو، اسلامس منٛز چھِ ییٖژاہ نکاحٕچ اہمیت۔ امہِ علاوٕ چھُ نبی اکرم صلی اللہ علیہ وسلمو تہِ فرمومُت، النکاح سنتی، نکاح ہسا چھُ میون طریٖقہٕ۔ فمن لم یعمل بسنتی، ییٚمۍ شخصن نہٕ میٲنِس طریٖقس پٮ۪ٹھ عمل کٔر کینٛہہ، فلیس منی، مےٚ واتہِ نہٕ کِہیٖنۍ، مےٚ سۭتۍ چھُس نہٕ کٕہٕنۍ رِشتہٕ۔ بیٚیہِ بیٚکِس حدیٖث منٛز فرموو بیٚکِس رِوایتس اندر، یُس میٲنِس سنتس نِش یہِ حظ یہِ اعراض کرِ، ومن یرغب عن سنتی، یُس شخص میانہِ طریٖقہٕ نِش اعراض کرِ، بُتھ پھِرِ، فلیس منی، تٔمِس چھُنہٕ مےٚ سۭتۍ کٕہٕنۍ رِشتہٕ۔ یِتھَے کٔنۍ چھِ باقٕے احادیث مبارکہن منٛز تہِ نبی اکرم صلی اللہ علیہ وسلمو امِچ اہمیت واضح کٔرمٕژ۔ اَمیُک مفصل وَنہٕ بہٕ کہِ مختصر احکام کیٛاہ چھِ، تِم کرو انشاءاللہ برونٛہہ کُن بیان۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔